ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٲٹھمہِ جمٲژ باپتھ کٲشرِ کِتابہِ ہُنٛد سبق، کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژ۔ اَمیُک بیٛاکھ حصہٕ چھُس بہٕ تۄہہِ پیش کران۔ بہٕ پَرٕ سبق۔ ہٲروَن۔ ہٲروَن چھُ شالمٲر پٮ۪ٹھ میٖل جورا دوٗر۔ اَتہِ چھِ أکِس ناگَس نکھ کھُدٲے کرنہٕ سۭتۍ شیٚمہِ صٔدی عیٖسوی ہٕنٛدِ زمانٕکۍ واریاہ چیٖز اَتھِ آمٕتۍ، یِمن منٛز اَکہِ مندرُک اوٚڑ حصہٕ تہِ چھُ، یَتھ مُتعلِق وننہٕ یِوان چھُ زِ سُہ چھُ کم کھۄتہٕ کم 1700 ؤری پرٛون۔ اَتہِ یِم ٹٲلہٕ اَتھِ آیہِ، تِمن پٮ۪ٹھ آسہٕ واریاہن پوشن، جاناوارن تہٕ اِنسانن ہٕنٛز شکلہٕ کھٔنِتھ۔ اِنسانن ہٕنٛز شکلہٕ چھےٚ یار کٔنٛدۍ لوٗکن ہِش۔ وننہٕ چھُ یِوان زِ کُشان خاندانُک شہنشاہ کنشک ووت اور۔ تٔمۍ أنۍ دُنیاہ کیو واریاہو مُلکو پٮ۪ٹھ بودھ عٲلِم یور دعوت دِتھ۔ محققن ہٕنٛز اکھ راے چھےٚ زِ اتھ جایہِ آیہِ 6 رٮ۪تن ہٕنٛز اکھ کانفرنس منعقد کرنہٕ۔ یہِ اوس ٹاٹھیو بچو أزیُک سبق۔ یعنی أسۍ وٕچھان پرٛانہِ یِم عمارژن مُتعلق چھِ أسۍ پران کٔشیٖرِ ہٕنٛز۔ پرٛانہِ عمارژٕ کیٛاہ آسہٕ؟ أسۍ چھِ وٕچھان یِم تہِ پرٛانہِ یِمن پٮ۪ٹھ چھِ آسان، ییٚلہِ أسۍ ترٛاوان چھِ نظر واریاہن جاین، یِم اَسہِ پرٛٲنۍ نِشانات پرٛانٮ۪ن عمارژن ہٕنٛدۍ چھِ، یا کُنہِ جایہِ کانٛہہ پرٛٲنۍ، تَتھ پٮ۪ٹھ چھِ وٕچھان أسۍ پرٛٲنۍ، یا چھِ وٕچھان أسۍ شکلہٕ تَتھ پٮ۪ٹھ بنٲیِتھ، اِنسانن ہٕنٛز، پوشن ہٕنٛز، جاناوارن ہٕنٛز۔ اَمہِ سۭتۍ چھِ اَسہِ یہِ پتہ لگان کہِ یِمن لُکھ کَمہِ تہذیٖبٕکۍ پانناون وٲلۍ ٲسۍ، یِمن سۭتۍ یِم لُکھ کَمہِ نوعیتٕچ زندگی ٲسۍ گُزاران، یِہُنٛد وۄتھُن بِہُن کَتھ سۭتۍ اوس، یِم کیٛاہ ٲسۍ کران، یِہُنٛد تعلقات کَپٲرۍ کَپٲرۍ ٲسۍ۔ لہذا ییٚلہِ أسۍ ہٲروَنَس پٮ۪ٹھ نظر ترٛاوان چھِ، اَتہِ یُس مندر اَتھ سۭتۍ مندرٕکۍ آثار، یعنی کھننہٕ پتہٕ بَدِ آمٕتۍ چھِ کڑنہٕ، نٔنۍ درٛامٕتۍ چھِ، تِمن پٮ۪ٹھ ٲسۍ ٹٲلہٕ یِم تَتہِ اَتھِ لَجہِ، تِمن ٹٲلن پٮ۪ٹھ چھِ پوشن، واریاہن جاناوارن، اِنسانن ہٕنٛز شکلہٕ کھٔنِتھ۔ تہٕ لہذا چھِ تحقیٖق یِوان کرنہٕ۔ تحقیٖق تل چھُ ننیومُت کہِ یہِ چھُ واریاہ پرٛٲنۍ، یُس مشہوٗر بادشاہ کٔشیٖرِ ہُنٛد اوسمُت چھُ کنشک، راجہ کنشک، تٔمۍ چھِ ٲسمٕژ اَتہِ عٲلمن ہٕنٛز کانفرنس کٔرمٕژ، بودھ عٲلمن ہٕنٛز، تِکیٛازِ کٔشیٖرِ منٛز اوس پتھ وتہِ پرٛٮ۪تھ کالہِ بودھ مذہب واریاہ عام یَتھ کٔشیٖرِ منٛز، تہٕ ییٚتہِ چھِ آسمٕژ بجہِ بجہِ دُنیاہچہِ کانفرنس سپدان، سٮ۪ٹھاہ عٲلِم لُکھ چھِ ٲسمٕتۍ یور یِوان، تہٕ پتہٕ وتہِ پٮ۪ٹھ چھِ ٲسمٕتۍ ییٚتِکۍ لوٗکھ زانن وٲلۍ، علمہٕ وٲلۍ۔ یہِ اوس أزیُک سبق۔ وۄمید چھم کہِ پرنس سۭتۍ سۭتۍ یہِ لیکھنس کُن توجہ۔